الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ Class fifth, subject Kashmiri, date 26/8/2020، topic خٲلی جایہِ پٔرِو۔ یعنی پٔرِو مطلب گوٚو یِم بٔرِو گوٚبرو۔ گۄڈنیُک چھُ آشہ عزیز چھے خۄجہِ بار، آشہ عزیز چھے ڈیش ڈیش زامٕژ۔ تۄہہِ چھُو یہِ پوٚرمُت، وارٕ بوٗزِو، کورٮ۪ن ہٕنٛدۍ کارنامہٕ چھِ پٔرمٕتۍ، تۄہہِ چھو پوٗرٕ یہِ پتہ اَسہِ کَتٮ۪تھ پوٚر یہِ۔ لہذا بہٕ تھاوو تۄہہِ یِم ذہنَس منٛز یہِ اَمہِ موٗجوٗب، تۄہہِ گژھیو پوٗرٕ ذہنَس منٛز روزُن۔ آشہ عزیز چھے ڈیش ڈیش زامٕژ، آشہ عزیز چھے خۄجہِ باغ ورمُل زامٕژ۔ سمجھ آوا؟ شاباش۔ نمبر 2، تجم الاسلام چھے ڈیش ڈیش زامٕژ۔ یِم نہٕ پَے کھِلٲڑۍ آسہٕ۔ تجم الاسلام چھے ڈیش ڈیش زامٕژ۔ تجم الاسلام چھے تارک پورِ بنڈٕ پورِ زامٕژ۔ سمجھ چھوا یِوان؟ نمبر 3، تنوی رینا چھے ڈیش ڈیش تہٕ۔ تنوی رینا چھِ باسکٹ بال چمپین، باسکٹ بال چمپین۔ أمۍ چھُ أتھۍ منٛز میڈل زیوٗنمُت۔ نمبر 4، اذان سلاتی تہٕ رِچا رینا دۄنوَے چھے ڈیش ڈیش۔ اذان سلاتی تہٕ رِچا رینا دۄنوَے چھے پایلٹ۔ یِم چھِ دۄنوَے پایلٹ۔ سمجھ چھوا یِوان؟ شاباش۔ نمبر 5، یاسمیٖنہ یوٗسف چھے ڈیش ڈیش۔ یاسمیٖنہ یوٗسف چھے کِک باکسِنگ کھِلٲڑۍ۔ سمجھ چھوا یِوان؟ کِک باکسِنگ گژھِ پوٗرٕ تھاوُن ذہنَس منٛز۔ اللہ تعالیٰ کَرِ أتی کامیاب۔